السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله وكفى بالله شهيدا. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، يقول الله جل وعلا كما ورد في سورة الكهف بعد أعوذ بالله من الشيطان الرجيم وأما الجدار فكان لغلامين يتيمين في المدينة وكان تحته كنز لهما وكان أبوهما صالحا فأراد ربك أن يبلغا أشدهما ويستخرجا كنزهما رحمة من ربك وما فعلته عن أمري ذلك تأويل ما لم تستي عليه صبرا اللهم صل على محمد النبي الأمي كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد النبي الأمي كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما آمین یا الہ العالمین. أکس مسلمانس پہ قرآن مجید مختلف حقوق. اخ کہ قرآن پہ ایمان تھون، یعنی دل ست یہ تسلیم کرن منزل من اللہ، اور بیم قرآن تلاوت، اور یہ قرآن اپر تدبر اپر تفکر، اور ات سی قرآن پنہ عملی زندگی اندر، یت ون قرآن ان ایکشن، انسان گھس آن قرآن ان ایکشن، اور بیم قرآن دعوت باقی تین واتن. صحابن ہند طریقہ کار اس یتن عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کران بیان، فرماوان کہ کان رجل منا، اس اندر کان تہ شخص مراد صحابہ اندر، اذا تعلم عشر آیات یل دہ آیات اس پران لم یجاوز ہن، یہ اس نے کہیں پران پت کی، یعنی قرآن پہ کت پہ اسم تدبر تو تفکر کران، کم گوہر اس پتہ ام قرآن مز کڑان، اچھے دہ آیات پران کہیں مجھ پت پران تل کے تم دہن آیتن کران حتی یعرف معانیہن، یوت کال اس دہ آیت سمجھانش تلاوت گو پوز تات تہ اجر، مگر قرآن چھن صرف تلاوت چیز کتاب، قرآن چھ تدبرچ کتاب، تفکرچ کتاب، غور و فکرچ کتاب، پتہ عملی زندگی اندر انن، اچھے دہن آیتن سمجھان گڈ معنی والعمل بہن، اور پتہ اس تمن آیتن پہ کر عمل، یہ امام تبریانہ رحمہ اللہ پنس تفسیرس من. لہٰذا قرآن مجید کے حقوق اندر اخ حق اس کرو قرآن پہ تدبر، قرآن پر بڑ گہرائی سان، قرآن مزید گوہر یہ زن بٹوین دی لائنز یت ونان تت پہ آسو بل تعالیٰ کر، تاکہ قرآن بنہ اس زندگی من رہنمائی ہند سبب. اس آیت ازکس درسس اندر یہ سورہ کہف آیت نمبر دو شیت، وچو اس سورہ کہف نا، یہ سورہ کہف یل اس ناو ہیوان امیک، یہ جلدی یہ سورہ مبارکہ ذہنس مزان، تک ات سورس من تم ٹور واقعات یم سی یہ سور یاد روزان. نمبر اخ ات من ذکر اصحاب کہفن ہند، کیا امی مناسبت ات ونان سورہ الکہف، تم کی نوجوان یم تم وقت پن ایمان پن عقید بچان خطر اکس گارس من آئی اللہ تعالیٰ تر تم نندر تو پتہ بکل کی علما، بلکہ یہ قرآن شاید آیت تہ ترے ہتھ تہ کینہہ ویری غالباً ترے ہتھ تہ نو ویری تم شونگان حض تس من ہون تہ وغیرہ ستان بیان کھین چین یا کھردن اس بالکل ختم گومت
پتہ تم نیران واپس تو تم سب پہ لگان لگان پتہ کہ نم کم ٹائمک اور دم واقعہ اس سورہ مبارکس مجھے سہ باغ والن ہند اکس شخص ربن دت مت زباغ اور بیس اس دھت باغ یمس ربن یم زباغ دت یم زبردست فصل دان اور یہ بڑ سائٹی پہ ات آبپوشی ات آب تپری پکان یہ میو تان مگر امس گو یہ زن نعمتن ہند نا شکری کور کفرانی نعمت ام کور اللہ تعالیٰ سن تہ انکار ام کور آخرت کس دہس پہ تنکار نتی درو ات مز گو پہ یہ قصہ برو کن سہ پتہ آخرت پہ پیو یہ پشیمان مگر یل امس نقصان اس گومت اتھے پہ ات سورہ مبارکس مند بیا قصہ سہ ذوالقرنین سند یم زن سہ خون خار قوم شریر قوم یمن ونان یہ عجوج و معجوج یم تمہ وقت بڑ فتنہ گر زوم یہ دت تم سد اخ دیوار اور یہ تھی دیوارس پت کن اور پیغمبر صاحب علیہ السلام کور بیان یم ٹٹان پر ڈے یوان شام یم غروبی آفتابی واپس نیران مگر انشاء اللہ پران یم یتھ یہ کال ٹٹان سہ صبح گمت بی پور مگر یل قیامت قریب واتہ یم ثل نیرت ہاں ٹٹو باقی صبح انشاء اللہ یل صبح یون ات یل ویسے یہ ٹٹان بیہان بیہان تو نیران پہ مچان بیم تباہی اور سیدنا عیسیٰ علیہ الصلوۃ والسلام تہ آس نہ طاقت یا تہندس لشکرس سہ ہی یاجوج ماجوج سی مقابلہ کرت حدیث مز آمت سیدنا عیسیٰ علیہ السلام یہ ون تھی کھسو پہاڑس پہ بیس کھسو لشکر تہ پہاڑس پہ پہ تر رب العالمین یمن اخ دود گردن اخ کم مت یمن گردن یم مرن تمے کمہ سی ورنہ نتنا آمت سہ ساس مز اکس حدیث مزہ یہ آمت تتہ ہو مکلی ونان شیخ نور الدین نورانی رحمۃ اللہ علیہ سہ کیا تم کی نو شیت نمنمت آسان یاجوج ماجوج اخ آسے یہ نمو مزن بنی آدمو مز سہ ساس اس زن یہ کمپیرزن ثل نیر یہ حکمت یہ ضروری اس دپو تم کافر تم فرما پیغمبر صاحب تم شریر تم فتنہ گر تم خون خار مگر کافر آسن ثابت ضروری تم آسان کافر یہ ونان یافس ونان اڑ حض تمہ زہ بچہ پتہ ہسا بچے یہ نسل وغیرہ سہ علما ونان لیکن اچھا کھانا حتمی تک دلیل اس ون یہ خون خار قوم بیس رب سن حکمت اللہ تعالیٰ کر ظاہر ظاہر گھنٹ طریقہ یہ چیز یہ پڑھان انشاء اللہ لہٰذا ات پہ یقین ون چیز برداشت ذوالقرنین سند یہ ذکر کرن کی اور تریم ات مزہ واقعہ سہ خضر اور بیس موسیٰ علیہ الصلوۃ والسلام سن یم سات موسیٰ علیہ السلام کم تم سوال کور سی بخار مجھ سے حدیث اس ون تو ونکس کس روی زمین پہ ساروی کھت زیادہ زان وول موسیٰ علیہ السلام سمجھ بہت پیغمبر لہٰذا ساروی کھت زیادہ آس اللہ تعالیٰ دس ون کر پنس خاص بندس ست ملاقات یمس چانہ کھت زیادہ علم سہ پہ خضر علیہ السلام تو بہرحال خضر علیہ السلام پیغمبر تھو یاد خضر علیہ السلام ولی یہ واحم تصور یہ چیز کہ خضر علیہ السلام ولی اور پہ تم تمہ بیا بطل عقیدہ کڑان یم خضر علیہ السلام کام کر لہٰذا ولایت آسان نعوذ باللہ افضل کم کھت نبوت کھت سہ بدل تصور تاز گوکو یہ ثابت گھان کہ خضر علیہ السلام اسمت پیغمبر بہ ون کت پہ سہ پیغمبر ابھی ہم آیت کا ذکر بھی کریں گے تو وہ کوئی ولی نہیں تھا وہ پیغمبر تھا تو یہ دن ہند واقعہ مجھے ہیکو نا سوری واقعہ کرتھ ذکر کی ترے کام کر خضر علیہ السلام یت شرطس پہ موسیٰ صوبس تلان پانس سر تیار وس پینس ام بستی کن درائے موسیٰ علیہ السلام تو خضر علیہ السلام یہ دپو یہ اس بچہ لجم اس کرو ضیافت یہ کر ضیافت مگر خضر علیہ السلام کور یہ دیوار تعمیر اور پتہ ون وجوہات مے کیاز کور یہ دیوار تعمیر ام مز یم دہ فوائد دہ نسایا گئی اخ نمبر اخ سہ گو یہ چیز کہ ام وقت یم زن روئی زمینس پہ افضل ترین شخص تم کم تم یم موسیٰ علیہ السلام اور خضر علیہ السلام اور یمن دشونی افضل ترین شخصن آئی ضیافت کر لہٰذا سانہ خطر درس یل نہ کائنات کن عظیم افضل ترین شخصن لکو ضیافت کر کہین اس تمہن عزت اس تمہن احترام اس تمہن اکرام شوبیا سہ کور نہ کہین اس گھو نا دعوت دینس من ملول گھن ہے اس نہ لک سہ کریڈٹ دان ایس محنت کر اس انکوریجمنٹ ملان واقعہ گھان ترین کیا گھان سرد تم گھن امہ موقع سرد دپان ہے لک کریڈٹ دان عیز محنت کرتھن اس توتہ ڈسکوریجی کران اخ طالب علم اخ عالم یہ گھر امہ واقعہ مز درس رٹن کہ دعوت دین کران خالص لوجہ اللہ الا اجریہ الا علی اللہ سون اجر کمس مٹہ اللہ تعالیٰ لکن نش داد رٹنے خطر گھنٹہ کرن لکن نشان واہ واہ کرنے خطر گھنٹہ کرن
لوک تراون مال نال دعوت دین دعوت حق بیان کرنا پتہ ات گھن توقع کر بلکہ یل تہ دین دار بنک اور دینی کام کر ساری کھت زیادہ تنقید گھی ٹھیک یہ سان خطر درس اکس طالب علم اکس عالم یل حق دعوت دی امس کیا گھی امس گھی تنقید لہذا گھی انسان دل ملول گھسن یہ گھی ہمیشہ دعوت دینس مس تھون من افضل ترین شخص یاد یا رسول اللہ صلی اللہ علیہ وسلم سن زندگی وچو تھی پور زندگی اندر دعوتی زندگی ژتجہن ورین تام اس عربس اندر امین ژتجہن ورین تام چھن کان انگج تلان کی ژتجہن ورین تام چھ صادق ژتجہن ورین تام چھ پز زور مگر یتھی نبوتک دعوی کرن حقک دعوی کرن لکو یم تمس امین اس مانا تیم و نعوذ باللہ شو شاعر تیم و نعوذ باللہ شو مجنون اور تیم وی کور پتھراو یل طائب گئی بیگم صاحب پٹ کور پتھراو او باش قسم تیم لڑکہ کڑی او مست سمجھ گو لہٰذا دعوت دینس مس گھن انسان لکن نشن کریڈٹ رٹن دعوت دینس مس گھن انسان دل ملو ہے مینا چھ کھان انکوریجی کر ہے یہ ڈسکوریجی گھان ہے یہ چھ حوصلہ افزائی ملان ٹھیک نا یہ خطر درامت آپ لوگوں کے لیے نہیں نکلے آپ نے اللہ کا کلمہ پڑھا ہے ٹھیک آپ اللہ کے لیے کام کرے کوئی آپ کو دنیا میں جانے یا نہ جانے چاہے آپ کو شہرت ملے یا نہ ملے سکھ رحمانس نش آسوں مشہور ٹھیک ہے اللہ تعالیٰ نش آسوں کریڈٹ لہٰذا دنیا والوں سے آپ کریڈٹ نہیں لیں گے یا وہ یہ نقطہ سمجھ تو یہ پہلا نقطہ تھا ان کی قربانی آپ دیکھ لیجیے بالکل بالکل بیچو وچھن تہذ قربانی اس تام اس دین ووت یت پت کن لا تعداد افرادن ہز قربانی سہ تی سہ نقطہ تی انشاء اللہ بالکل بالکل صحیح. اور دوسرا نقطہ جو ہمیں اس درس یعنی اس آیت سے جو درس ہمیں ملتا ہے سہ گو یہ چیز کہ اس تھوت دعوت دین یاد ممبرن پہ اس ونان یل دعوت دین چھ ونان ہمیں دین دعوت دین کہاں پہ ممبرن پہ مساجدن مز درس گاہن مز ٹھیک ہے یہ دعوت دین ہے مگر اس کا ایکسٹینشن صرف آپ کے مساجد سے وابستہ نہیں ہے. آپ دعوت دین کو محدود مدرسوں میں نہ کریں, آپ دعوت دین کو مساجد کے ممبروں میں نہ کریں, بلکہ دعوت دین چانہ سوشل لائف مز دعوت دین چانہ پبلک لائف مز کیوں؟ کیونکہ آپ جب کوئی رفاع عامہ کا کوئی کام کرتے ہیں, آپ جب کوئی سوشل سروس کرتے ہیں, یہ بھی آپ کے لیے دعوت دین کا ایک بہت بڑا ذریعہ ہے. سہ کت پہ سہ خضر علیہ السلام کیا کور تعمیر دیوار, یہ کیا کام چھ یہ رفاہی عامچ کام یہ کام اتھ روٹ کرنچ کام گو یہ دعوت. آپ کسی غریب کسی نادار کسی مفلس کسی ڈیسٹیچیوٹ کسی پور کسی ڈاؤن ٹروڈن جو ارتھ کے ڈاؤن ٹروڈن آن ارتھ جو وہ لوگ ہیں آپ ان کا اتھ روٹ کیجیے جیسے کشمیر پر چھنا اتھ روٹ کرن تو یہ بھی بڑی دعوتی دین میں سے ٹھیک. یا اسی طرف سے جو یتیم ہے ہماری سوسائٹی میں انا وقافل الیتیم فی الجنت حقزا اللہ کے رسول علیہ السلام نے اس طرح اشارہ دکھایا کہا بت یتیمس کفالت کرن وہ سو یہ پٹ جنتس اندر وہ یتیمن کفالت کریں بیواہن کفالت کریں جیسے کہا گیا اسائی ارملہ ارملہ کہتے ہیں بیواؤں کو یہ ویڈوز ہوں گے ڈائیورسز ہوں گے تمن کفالت کریں تمن فرمو پیغمبر صبح کل مجاہد فی سبیل اللہ جیسے اللہ کے راستے میں یہ غازی ہے. یا اسی طرح سے ایک اسی حدیث میں آیا ہے اوکل لجی یسوم النہار و یقوم اللیل میں تو دوہ چھ روز در روزہ رات چھ قیام کران جتنا اس کو اجر ملتا ہے نا سو اجر چھ ملان اس منڈن بیوہن مسکینن فقرہن یہند خطر آسی محنت کران. تو دعوت دین کا ایکسٹینشن آپ کی پبلک لائف میں ہونا چاہیے. آپ سوشل سروس کا کام کریں, آپ این جی اوز کا کام کریں, آپ لوگوں کی خدمات کا کام کریں, یہ بھی دعوت دین. ضروری نہیں کہ ہر کوئی ممبر پہ چڑھے, ضروری نہیں ہر کوئی وعظ شریف پڑھے, ضروری نہیں ہر کوئی جو علمی جو یہ دعوت دین بس اسی طرح اتنا ہی کرے, بلکہ اس کا ایکسٹینشن باہر, بلکہ ہمارے تنظیم کو کرنا چاہیے, یہ ہمارے تنظیم کو چیریٹیبل ٹرسٹز رکھنے چاہیے. اس پہ پنن جو بزرگ حضرات ہے جو بیوائے ہے اسی طرح سے اولڈ ایج پرسنز ہے اس حکومت طرف دپا ان گئی کفال ان تر مقافت اپ کیوں کیا ہم اتنے پیچھے ہو گئے اتنے بغیرت ہو گئے کہ اس منگو حکومت اس ہند خطر. پھر ہمارے بیت المال جو ہے یہ کن کاموں کے لیے, ہمارے چیریٹیبل ٹرسٹ کن کاموں کے لیے, یل نس ان لکن ہیکو داجن داد رسی کر, یل نس ان ہیکو اتھ روٹ کر, یا کانچ کوری مول بچار اس کی تین چار بیٹیاں ہیں شادی نہیں ہوئی ہے, یل نس امس مدد کرو پتہ کیا دین داری تھکناو اس. تو دین داری ہند بوڈ ٹیسٹ چھ آسان یل تی سمجھی کام کرو, یل تی رفاہ عامچ کام کرو,
یل تی نادارن منڈن مسکینن فقرہن یتیمن ڈیسٹیچوٹن یون ات روٹ کرو ٹھیک. تو یہ ہمیں درس ملتا ہے اس واقعہ سے. لہذا ہمیشہ یاد رکھیے دعوت دین محض ممبروں پہ ہی نہیں ہوتی ہے, دعوت دین محض مدرسوں میں ہی نہیں ہوتی ہے, بلکہ دعوت دین کا ایکسٹینشن بہت زیادہ ہے. سوشل سروس کے نام پہ, این جی اوز کے نام پہ. ہاں اس میں تھوڑا سا احتیاط رکھیں گے آپ, پھر آپ سیاست کے ہتھے نہ چڑھیے. بالکل اللہ کے لیے کام کریں, خالصتاً لواجہ اللہ کے لیے کام کریں. کیا مسئلہ سمجھ؟ تیسرا نقطہ جو ہمیں اس مختصر واقعے سے اخذ ہوتا ہے وہ یہ ہے, انسان نیک بھی ہو سکتا ہے, تقوی شعار بھی ہو سکتا ہے, اور ایک بڑے خزانے کا مالک بھی ہو سکتا ہے. یہ چکا سے معمولی دنیا آو اس نا دولت آئے تم گا گۄڈنیتھے پن خالق مشیت, ام گا پن معبود مشیت, ام گا دینی مشیت, یہ بنا پہ اللہ تعالیٰ بچین دین بیزار. نہیں, انسان امیر بھی ہو سکتا ہے. اسلام نے آپ کو کہیں پہ نہیں روکا ہے آپ دولت نہ کمائیں, کہیں پہ نہیں, بلکہ اسلام ریکمنڈ کرتا ہے. اسلام چھ وانا محنت کرو. سود کو حرام قرار دیا گیا, کیوں قرار دیا گیا؟ کیونکہ سود آپ کو بغیر محنت کے ملتا ہے. یہ زن یہ لاٹری وغیرہ, یہ زن یہ چھ آسان میسر جس کو ہم کہتے ہیں, یہ لاٹری واٹری وغیرہ, یہ زار وار, یہ کیوں حرام کیا گیا ہے؟ کیونکہ اس پہ محنت اتنی خرچ نہیں ہوتی ہے. اسلام چھ ریکمنڈ کرنا تو کرو محنت. آپ دنیا کماؤ, ولا تنسا نصیبک منت دنیا, آپ دنیاوی جو حصہ ہے نا اس کو آپ نہ بولے, سورہ قصص میں ہے یہ, دنیاوی حصہ رہتو. یا ہم دعا مانگتے ہیں ربنا آتنا, پہلے ہم دنیا کی بہتری مانگتے ہیں, بلکہ مسلمان ہے ہمیں دن والی. جیسے آپ دیکھیں امیر ترین صحابہ تھے, وہ دینے والے تھے, اور حدیث میں آیا الید العلیہ خیر من ید سفلا, یعنی اجے چھ مراد ہریم ات بن میں ات, ہریم ات مراد گو دن والا. مسلمان گھس دن وول, مسلمان گھس رٹن وول آن. جیسے آپ دیکھیے امیر ترین صحابہ تھے, یہ کیا کہتے ہیں اس کو, سیدنا عبد الرحمن بن عوف رضی اللہ تعالیٰ عنہ وارضہ, سیدنا عثمان گنی نام ہی گنی تھا رضی اللہ عنہ. اسی طرح سے ابو طلحہ انصاری رضی اللہ عنہ, صحابہ وہ بھی گنی تھے, لیکن تمہ سی پیوں تہذی دین داری پہ فرق, تہذی تقوا شعری پہ فرق. انسان تقوا شعر بھی ہو سکتا ہے, دیندار بھی ہو سکتا ہے, لیکن اس کے ساتھ ساتھ وہ یعنی کیا کہتے ہیں اس کو, ایک خزانے کا مالک بھی ہو سکتا ہے. اس میں کوئی قباحت, لیکن انسانس پہ ہمیشہ تھو اکھ بیلنس. یہ گھس دنیا مزید, یہ جو شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ کہتے ہیں, اس نے ایک بہترین مثال دی ہے, کہا کہ یہ جو دنیا ہے نا اس کو آپ سمندر سمجھ لیجیے. ٹھیک ہے, یہ دنیا کیا چھو؟ یہ چھو سمندر. اس میں جو مال ہے نا وہ اس کا پانی ہے. ٹھیک, اور پھر جب ایک کشتی اس پانی پہ چلتی ہے نا, اگر اللہ بچین یہ آب آؤ سکت مز آؤ نائی مز, اسی نائی والے سارے پھاٹنے. یوت کال یہ آب چھ نائی تل کن, تیوت کال چھ ہمن چھ سفر ہموار. یہی دنیا کی حالت ہے, یہی دنیا کی حقیقت ہے. مال گھی یہ ضرورت تحت, یہ مقصد بناؤ, یہ پہ انسان چھ غذا کھیوان, کیا کھیوان غذا ضرورت خاطر, کیونکہ اس کی جسمانی ضرورت ہے. کہاں مروج زندہ صرف کھانے خاطر, زندہ روزنے خاطر کیا کھیون, کھانے خاطر چھ زندہ روزن. یعنی آپ اسی غذا کو ہی مقصد بنائیں گے, مے گھس لذیذ پکوان آس, مے گھی ہو یوت آس, بس یہ تھی زندگی مز حاصل, باقی اچھے حاصل کہیں. تو اسی طرح سے یہ جو سمندر میں پانی ہے نا, یہ آپ دنیا سمجھ لیجیے, مال سمجھ لیجیے, اور آپ کی زندگی, آپ کی جو یہ کشتی ہے اس میں ہے. اگر یوت کال آپ ات کشتی تل کن تیوت کال ہموار, لیکن یہ یہ آپ ات نائی مت اچھی یہ پھاٹنے سر سے, توہ اصل کت کہتے کہ نہ آپ گھر کی دنیا کریں, یعنی آپ دنیا میں بھی گرک نہ آپ ترک دنیا کریں, دنیا سے بھی لا تعلق نہ ہو. اور چھ ونان دپان یہ گو جھنجٹ, خاندر واندر, خاندر واندر شُرۍ وُرۍ گٔے پریشٲنی, بہٕ بیٚہمے أنٛدرٕ کَنی سبحان اللہ الحمدللہ کَرنہِ, بہٕ رَٹے کانٛہہ گۄفا وۄفا کوٗنا ووٗنا, بہٕ رَٹے گارا وارا. نہیں, یہ بھی دیٖنداری نہیں ہے. یہ چھِ شیخ عبدالقادر, یہ شیخ نوٗر الدیٖن نورانی رحمۃ اللہ علیہ کہتے ہیں کہ اَتھَس منٛز تسبیح نٲلۍ چھُے جھنٛدَے اَمہِ پھنٛدَے تہٕ لَبِہَن نہٕ کیٚنٛہہ. شیخ دَپان شاید بہٕ بَناو یہِ ہُلیہِ تہٕ پَتہٕ لَبَن بہٕ ہُہ. نہیں, اصل دیٖنداری یہ ہے کہ آپ بیلنس رکھے, آپ دنیا کو بھی چلائے, آپ آخرت. جیسے کہ وہ تین صحابہ آئے, تمو پرٛژھ سیدہ عائشہ رضی اللہ تعالیٰ عنہ, اَسہِ ؤنۍ تو پیغمبر صٲبٕنۍ زندگی. تو جب انہوں نے سنا کہ ژۄوُہَن گھنٹَن ہُنٛد کیٛاہ معموٗل چھُ پیغمبر صٲبَس, تو أکۍ نے کیٛاہ کہا, کہا کہ میں نکاح ہی نہیں کروں گا. یہِ گوٚو پیغمبر صٲب, پٔتِم گوٚو نہ تہِ معاف, برٛونٛہِم گوٚو نہ تہِ معاف, تَمہِ پَتہٕ ییٖژاہ نِکی, ہے بہٕ ہسا کَرٕ نہٕ خانٛدرٕے. بیٛاکھ شخص روز روزِ ہمیشہٕ روزدَر, بیٛاکھ شخص آو دَپان بہٕ شۄنٛگٕے نہٕ, بہٕ کَرٕ قیام لایِل. پیغمبر صٲب ییٚلہِ آو اَن تِم یہِ قونوٗن قزا و قزا, تُہۍ چھِو تِم نفر یِم دَپان چھِ یِتھ پٲٹھۍ, بہٕ چھُس تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ تقوا شعار, بہٕ چھُس تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ دیٖندار, بہٕ چھُس تۄہہِ منٛز زیادٕ اللہ تعالیٰ کھۄتہٕ, مگر مےٚ نے نِکاح بھی کیٚنٛہہ, بہٕ چھُس آرام تہِ کَران, بہٕ چھُس تہجُد تہِ پَران, بہٕ چھُس روزدَر تہِ روزان, بہٕ چھُس روزو بغٲر تہِ روزان. یعنی بیلَنٕس, ییٚتہِ چھُ اصوٗل اَسہِ, فَمَن رَغِبَ عَن سُنَّتِی, اسی حدیث میں آیا فَلَیسَ مِنِّی,
یُس میانہِ یِمو طٔریٖقو نِش اعراض کَرِ سُہ چھُنہٕ تیٚلہِ تٔمِس چھُنہٕ مےٚ سۭتۍ کانٛہہ تعلُق یعنی سُہ چھُنہٕ میٲنِس طٔریٖقَس پٮ۪ٹھ تیٚلہِ یعنی اللہ کہِ رسول علیہ وسلم یہِ اصوٗل دِ کہِ بیلَنٕس قٲیِم کٔرِتھ ییٚمہِ مَت کہِ بہٕ بیٚہمَے لا تعلُق بہٕ کَرَے نہٕ دُنیاہَس سۭتۍ کِہیٖنۍ پَتہٕ کَماے بہٕ دیٖن تیٚلہِ پَتہٕ کَماے بہٕ ٲخرَت نہیں یہِ بھی صحیح نہیں یہِ بھی آپ نہ کٔرِتھ رحبانیت بھی اِسلام نہیں ہے نہ تَرکہِ دُنیا ہے نہ گَرِکہِ دُنیا ہے آپ کو بیلَنٕس کَرنا ہے دُنیا بھی کَمانا ہے پنٛنِس گَربَژو تہِ چھُ واتُن پنٛنٮ۪ن گَرِکٮ۪ن تہِ چھُ واتُن پَنُن دُنیا تہِ چھُ پَکناوُن پَنُن کیریَر تہِ چھُ پَکناوُن اور دیٖن تہِ چھُ سۭتۍ سۭتۍ تھاوُن دیٖن چھُنہٕ اِگنور کَرُن تو یہِ ہمیں یہِ درس مِلتا ہے اِس سے تو اسی طرح سے چوتھا نقطہ جو ہے وہ یہ ہے ہم نے سمجھا ہے یا ہم سنتے آئے ہیں کہ وراثت میں انسان کو کیا ملتا ہے مال دولت جائیداد پراپرٹی بینک بیلنس آج تو یہی چیزیں ہیں نا دپان ہے سُہ ہسا گُزریو تٔمۍ کیٛاہ ترٛوو پَتھ کُن ہے تٔمۍ ہا ترٛوو پَتھ کُن باغ ترٛووُن زٔمیٖن کَنال دَہ باہ ترٛٲیِتھ بینٛک بیلَنٕس ترٛٲوُن ہُہ چیٖز ترٛٲوِتھ أسۍ چھِ سَمجھان شاید وَراثتَس منٛز مالٕے یوت تَران لیکِن وَراثت مےٚ نیٖکیٛاہ بھی مِلتی ہے کیوں کیونکہ یہاں پے جو خضر علیہ السلام نے کہا نا کہ مےٚ کیٛازِ کوٚر یہِ دیوار درُست وکانا ابوٗ ہُما صالحا کیونکہ اِنکے بابا نیک تھے گوٚو نیکی ہُنٛد فٲیدٕ چھُ اِنسانَس أہٕنٛدِ مَرنہٕ پَتہٕ تہِ واتان یہِ واتنووُن یِمَن فٲیدٕ کَم یِمَن بَچَن اور آج بھی ہم کہتے ہیں نا جب ہم کسی کو دیکھتے ہیں کہ کوئی کہتے ہیں کہ اے یہِ گوٚو پھلانٮ۪ن ہُنٛد یہِ گوٚو پھِستٲنۍ سُنٛد سُہ اوس واریاہ رُت سُہ اوس واریاہ نیک تٔمۍ چھِ واریاہ خدمت کٔرمٕژ اِس کو بھی وہ کرٛیڈِٹ مِلتا ہے لوگو سے پھر یا اللہ بَچٲنی تہِ چھُ تربیت نۄقطہٕ اگر اللہ بَچٲے کسی نے کوئی بُرا نموٗنا پیٖچھے چھوڑا ہے تو پھر لوگ یہی کہتے ہے تھاوا مےٚ حظ وَنو کِہیٖنۍ یہِ چھُ خاندانٕے یُتھُے یِمَن ٲسۍ یہِ جاتی یِتھی کہتے ہے نا جیسے آپ نے مشہوٗر واقعہ سُنا ہوگا مریم علیہ السلام کا تو مریم علیہ السلام ییٚلہِ تٔمِس اللہ تعالیٰ ہَن سُہ امانت سوٗز کیونکہِ بہرحال بغیر باپ کے تھے موجزاتی طور پر سیدنا عیسیٰ علیہ السلام کی ولادت ہوئی تو ییٚلہِ اللہ تعالیٰ امانت سوٗد اَمیُک گوٚو نا اِظہار تو جب مریم علیہ السلام اپنی قوم کی طرف آیہِ تو قوم نے سب سے پہلے اس کو کیا کہا قرآن مجید چھِ سورہ مریمس اندر یِمو ووٚن أمِس یا اُختہ ہارون اے ہارون کی بہن کیونکہ ہارون مےٚ اَکہِ معروٗف شخصیت تھے تٔمِس اوس عزت اِکرام میلان اَتھ شہرَس اندر ما کانا ابوٗ کہِ عمران سو اِن آپ کا بابا تو کوئی غلط انسان نہیں تھا گوٚو ییٚلہِ اِنسان کانٛہہ بَچہِ غلط گۄڈٕ کُکُن چھُ یِوان یہِ چھُ مٲلِس ماجہِ یہِ چھُ قبیٖلَس کُن یِوان یہِ چھُ نَسلَس کُن یِوان گۄڈٕ وٕچھو یِہُنٛد نَسٕل کیٛاہ چھُ دوٚپہوس یہِ کیٛاہ کیونکہِ اِن کو لگا اللہ بَچے کہِ یُس نے شاید بدکاری کی ہے کہا تیرے بابا تو کوئی بُرا آدمی نہیں تھا وما کان اتہِ اُمو کہِ بغیہ نہ آپ کی ماں جو بدکار تھی پھر یہِ آپ نے کیٛاہ کام کیا گوٚو اَتہِ طور فِکرِ تربیت اعتبار اگر اِنسانَس مول موج تربیت یافتہ ہوگا صالحہ ہوگا تو یہ جو نیکیا ہے نا یہ اولادوں میں بھی ٹرانسفر ہوتی ہے اس نیکی کا اظہار اس کا پریزنٹیشن اس کا مظہر یہ اولادوں میں بھی آتا ہے لیکن اللہ بچے اگر نہٕ مٲلِس ماجہِ تربیت ٲس کِہیٖنۍ اگر مٲلِس ماجہِ بِگاڑ اوس یہِ بِگاڑ چھُ کَمَن منٛز تَران تہٕ لِہٰذا آپ جب اپنے بَچوں کے لیے پراپرٹی رکھتے ہیں نا یہِ وراثت میں مِلے گی ہی سُہ چھُ میلانٕے زٔمیٖن لیکِن کم سے کم یہِ بھی کوٗشِش کٔرِتھ آپ خود نیک بٔنِو ییٚتہِ اوس عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ اردا یہِ اوس قیام اللیل کَران یعنی آ گوٚو أسۍ کوٚر ماہِ رمضانَس اوترٕ کٔرٕس چھُٹی پَتہٕ اَسہِ کوٚر گۄڈٕ فرضَنٕے چھُٹی تہٕ قیام اللیل چھَنہٕ کَتھٕے یہِ اوس قیام اللیل کَران پوٗرٕ ؤریَس تو پھر اس کے پاس میں اس کا بیٹا سویا ہوا تھا جو بالکل معصوٗم تھا چھوٹا تھا تو یہِ بیٹے کو دیکھ کر کہتا تھا وہ سویا ہوا ہوتا تھا کہتا تھا کہ من اجلی کا یا بُنیا میانہِ گوٚبرِ چھُس بہٕ چانہِ خٲطرٕ یِم زٲیِد نیکی کَران ورنہ أکۍ صحابی پے یا أکۍ اُمتی پے تہجُد تہٕ فرض نہیں ہے نا لیکِن یِم اِضٲفی عبادت کیٛازِ ٲسۍ کَران یِم ٲسۍ دَپان اَمیُک اثر کَمَن پٮ۪ٹھ روزِ یہِ روزِ سانٮ۪ن اولادَن پٮ۪ٹھ مِن اجلی کا یا بُنیا اے میرے بیٹی یہِ مےٚ آپ کے لیے کَرتا ہوں گوٚو مول موج ییٚلہِ نیک آسہِ اور نیکَس نیکی کامہِ کَرِ اور پَنُن پان واپَس یِمَن چیٖزَن سۭتۍ تھایہِ اَمِکۍ اثرات گژھن آٹومیٹِکلی کَمَن اَندَر یہِ بھی اولادَن کہِ طرف ٹرٛانسفَر ہو جایِن گے ٹھیٖک ہے تو اس کے بعد جب جیسے یِم یوٗسُف علیہ السلام کا دیکھتے یوٗسُف علیہ السلام سُنٛد پیغمبر صٲب الکریٖم عزتہٕ وول اِبن الکریٖم عزتہٕ وٲلۍ سُنٛد نیٚچوٗ اِبن الکریٖم عزتہٕ وٲلۍ سُنٛد نیٚچوٗ اِبن الکریٖم چار نسلوں تک کریٖم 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 کہا گیا پھر کون ہے چار نسلے تو سب سے پہلے سیدنا یوسف علیہ السلام یوسف کے بابا کا نام کیا تھا یعقوب علیہ السلام یعقوب کے بابا کا نام کیا تھا اسحاق علیہ السلام اسحاق کے بابا کا نام کیا تھا ابراہیم علیہ السلام گوٚو یِم چھِ کریٖم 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 گوٚو نسلوں اتھ نسلس منٛز چھِ سٲری انبیاء کرام تو اس طرح انسان معزز ہونا چاہے اور پانچواں نقطہ جو ہمیں اس واقعہ سے اخذ ہوتا ہے یا درس یا فائدہ ہمیں اخذ ہوتا ہے سُہ گوٚو یہِ چیٖز کہِ اعلیٰ اخلاق کا تقاضا کیٛاہ ہے اگر آپ کے ساتھ کوئی بدسلوٗکی کرِ تو آپ اس کے ساتھ کس طرح کا سلوٗک کریں گے خضر علیہ السلام تہٕ موسیٰ علیہ السلامس ٲس بۄچھِ لٔجمٕژ بستی والو نے ضیافت اب تقاضا یہ تھا جیسے موسیٰ نے اعتراض بھی کیا علیہ السلام نے
कहा कि यमो करना ज़ियाफ़त किहन अस क्या चाहिए इस काम करें। लेकिन खजर अलैहिस्सलाम ने फिर भी इस दीवार को तामीर किया। गो हमेशा के चाहते हूँ कोई भी आपके साथ किस तरह का सलूक करे, यहाँ से आप हुस्न सलूक करनी चाहिए। जैसे कि अल्लाह के रसूल अलैहिस्सलाम की एक हदीस में है, सही मुस्लिम अबू हुरैरा रज़ियल्लाहु अन्हु का बयान, कि एक शख्स आया एवं हालात, क्योंकि यही हालात हमारी भी है, कहा कि या रसूल अल्लाह सल्लल्लाहु अलैहि वसल्लम, मैं पने रिश्तेदार, मैं पने हमसाय, बस तिम सत कर सिला रहमी, तुम मे सत कत तल्लुक, बस तिम से रुत सलूक कर तुम कर बद सलूक, बस तिम से रिश्ते जोड़ान मगर तुम चटनस पे आसान, तुम पीतिस पीतिस पे बहान कर तो कह त्रावान, चाहे यही होता है ना, बाइकाट कर सोन नहीं, मगर बहुत हमेशा दपान ना बह कर वन वे सलूक। पैगंबर सुबह फरमोस इन कुन तकमा कुल त, अगर ती चु कान यानी ठीक वन वे कान से बद सलूक ठा रुत सलूक रिश्ते चटान ठीक रिश्ते जोड़ान ठीक हुसन सलूक कर फक अन्नमा तुसिफुहुमुल मल्ल ठीक इन तत् सेख भरान तेल असल वला यज़ालु मा अकमिनल्लाहि ज़हीर, और यूत कल से रवि रोजा कर हुसन सलूक रोजा कर अल्लाह ताला सिन तरफा से मददगार। एक मलक भेजा जाता है जो आपकी तरफ से आपका मददगार होगा, मा दुमता अला ज़ालिक, और जब तक आप ये काम करते हुसन सलूक करते रहोगे अल्लाह ताला सिन तरफा ये मददगार। तो हमेशा हुसन सलूक किया करें। लोग आपके साथ कैसा भी सलूक करें तो एक्शन का रिएक्शन नहीं करना चाहिए, आप अच्छे सलूक से उनके साथ पेश आओ। और ये करीब है जो आपका जानी दुश्मन होगा ना, वक्त आएगा वो आपका फिर बहुत ही करीबी दोस्त बनेगा, मगर आपके सलूक से आपके तरीके से आप मसल समझ ये कहें वन अम कड़ लोर लख खुश कर पे कौर लख अल्लाह ताला बचे, ये हमारी हालत है नहीं, एक्शन का रिएक्शन आप ना करें। और छठा नुकता जो हमें इस आयत से निकलता है वो ये है, आप देखिए ये बड़ा अहम है आपके एतबार से, नौजवानों के एतबार से। मुमकिन है वो बच्चे सो रहे होंगे, मुमकिन है वो बच्चे खेल रहे, जिन नहीं बच्चों का ये जो दीवार थी ये नहीं मन बच्चे नहीं खजानों छुपित मल थोमुत, मुमकिन तुम बच्चे कत आसान तुम आसान गिंद गिंदा कुछ जाए या शेंगित आसान, मगर रब्बुल आलमीन कुछ सूझ इन हिफाजत करनी। खजर अलैहिस्सलाम अख पैगंबर से हिफाजत कर बच्चे पान शेंगित, अत क्या तौर फिक्रि, अत तौर तमें जवानस दरस फिक्रि इस आज पढ़ित कर दपान बह लोगस नौकरी और पा दपा है मेन जिंदगी फजूल नाउज बिल्ला अल्लाह ताला बचे, पे जो काम कर दपा वो टेंशन ये टेंशन रिलीज करने खतर लगान ड्रग्सन कुन इस बोर्ड बार ब्याख मुसीबत चुस मुसीबत मुसीबत से दूर बड़ी मुसीबत से लक मुसीबत दूर कर मुमकिन अल इयाज़ बिल्ला ना दपा दपा है मानी जिंदगी वह कहें वैल्यू बस पे जिंदगी खात्मा ये मैं खात्मा अगर खुदकशी कर सी इंसान खात्मा आया गा तेल उस प्रॉब्लम मगर यह असली जिंदगी हिंद इब्तदा यह फसो वो काश अमिस रोज यह दरस याद और अत सान खुद दरस वम तकिल्ला ये अल्लाह ताला खोत ये अल्लाह अल्लाह ताला कट चान खुद वात रिजिक गोड़ा एक बंदस दिन ऐसे क्या रिजक दादि गा परेशान मगर मेहनत कर सबब कर इख्तियार हेमत मह हार दिल मलोल मग नर वटिस मे ये यमिस नमन बच्चन हूं अल्लाह ताला हिफाजत कर इंदिस मालस इंदिस खजानस ये करी रब्बुल आलमीन जाय वम यत्तकिल्ला यखरज यजअलहु मखरजा व यरज़ुकुहु मिन हैसु ला यहतसिब इंसान चुन वहमो गुमान कमो कमो बात सोच रिजिक रिजक किस बनी आज पे पे जिंदगी खात्मा कर। तो इसे हमें ये दर्स मिलता है आप नेक बने आप तकवा और ये तीन दफा इस बनाओ दीनदार दीनदारी बन पे गई मसाइल अक शख्स वन दपा बस थवा रेश पत बन खानी अजीब मामला ना अजीब लॉजिक है उसका। अच्छा ठीक मैंने उससे फिर कहा ठीक है अगर चोन भाई ये लॉजिक मान कि ये रेश तेज खानदर तेल क्या मौलवी खानदर बनोमुत इन कम दुत ओर कस ना ये वन ये दम कर गच खानदानी हिंद कफन पे तर ये हे दम कर त्रा तम गई अल्ट्रा लिजेंडस तम गई ना आम लिजेंड तम गई अल्ट्रा मामला ये है कि मौली साहबों की निका है ना मौली साहबन ना खानदारे तो उनको किसने दिया ये कम बनो मयार कि ये दौड़ आम बन खानी अजीब मयार बन ये कोई लॉजिक यानी मुराद ये चीज़ कि दीनदार मे बन क्या और वन अस बन दीनदार पे गुना त्रा गोत सोचान दीनदार बन वे पे गुना त्रा गो बे दीन मतलब बह थे ये शकल क्या पे ये मामला अल्लाह ताला कर रहम नहीं बल्कि ऐ बना पुन दीनदार हुल ताकि यो हुल बचे ऐसे पगह गुनाव निशन कम से कम ये रेश ये शीशस मे वा ना ये रेश कर बहुत गलत ये मतलब अड़ी ये दिवान ताना दपा तो ये रेश वल गलत रेश वल चूर पर्द कर वाजन गलत
नहीं, असल आपका ये जो स्टेटमेंट है ना, ये बयान ही गलत है, ये नैरेटिव गलत है। आप ये कहे कि गलत इंसानों ने दाढ़ी रखी है, आप ये कहो कि गलत औरतें जो है, जो गलत औरतें हैं उनने पर्दा किया है, आप पर्दे को ब्लेम क्यों करते हो? दाढ़ी की क्या चुत ब्लेम करा? गलत है कि नहीं रेश थे, चूर है कि नहीं रेश थे, अच्छे दबो चूर थो रेश अस वो रेश वोल चूर। आप ये नैरेटिव चेंज करें, लिहाजा ये मामला है। वो एक तौर फिक्र ब्या चीज़ कि ये इंसान तकवा शार बन, दीनदार बने, अल्लाह ताला चंद खतर वात खोल, रिजिक गए नमस कम वन, बल्कि रिजक अंदर गई इजाफ, रिजक अंदर गई बरक, अल्लाह ताला सोचे रिजक। तवे वो नरेटिव क्या थो दबो गलत नफर थो रेश, पे बिजनेस खातर यह हुली इख्तियार, वो यह गलत नफर अम थो वो कि रेश वल गलत कह इथे पे कर् करें गलत काम, अम कर् बुरकुक सहारा नो अम, ठीक गो वो अम गलत कर् थोमुत बुरक, यह वनो ना कि बुरक गलत, दिमो ना बुरकस ब्लेम क्या, दिमो ना रेशस ब्लेम। इसी तरह से सातवां नुकता जो हमें इस वाक़े से अखज़ होता है वो ये है कि सैदना खजर अलैहिस्सलाम ने खुद इस दीवार को ठीक किया, मूसा सोबस तो वोन बल्कि पान कर दीवार ठीक, और दीवार ठीक कर वो क्या पान तेल ताकतवर मजबूत होगा ना, तो इसे हमें यह दर्स मिलता है अख मुसलमान गई कदी एक ताकतवर फ़ख सत गए पत्थर बिहन अमे दी फ़ख कत यह बुढ़ी खबर कप, बल्कि एक हदीस में आया अल्लाह के रसूल अलैहि वसल्लम ने क्या फरमाया, المؤمن القوي خير و احب الى الله من المؤمن। तो यहाँ पे उलमा ने फिर बहस की है, मुहद्दिसीन ने बहस की है, कहा कि ये ईमान के एतबार से, लेकिन हम जिस्मानी एतबार से भी ले सकते हैं क्योंकि माना आम है, अच्छे दबा ईमान एतबार से हूँ माने, अच्छे दबा जिस्मानी एतबार से गो अख मोमिन गई कवि, अख मोमिन गई ताकतवर, यह गई फ़को सत पत्थर पेन गो अ तौर ब्या चीज तेरे मफहूमी मुखालिफ के तौर फिक्रे, इस चीज अंदि सत कवत कमजोर कर तम पजन अमिस इस्तेमाल करें, गो गलत चीज पजन इस्तेमाल करें कि गलत चीज पजन खे, खास कर दीनदार आ मौलवी साहब आस वन दीन यह प्रोपगेट करान आ दीन आ ब्रोट कुन वातनावान, तो यह गे आसुन मजबूत ठीक, मगर यह गई कैं फसित चीज तक कर इस्तेमाल यमो फसित चीजों सत बिगड़ गो आ मतलब गो मौलवी साहब हि जिम तर कहीं कबाहत चल, मौलवी साहब हे मार्शल आर्ट तर कहीं कबाहत चल, मगर हु गई ना आज म्यूजिक व्यूजिक यूनिसेक्स वगैरह उन चीजों से परहेज करी ना, ये चीज़ हासिल करने खतरे हराम का इरतिकाब कर इथे पे मॉर्निंग वॉक करी बाकी ताकती गजा खे कहीं पर्वा अलबत् तम बल खे ना कहो सत गजा गसान कहीं सिर्फ यड खसान तम बल ते खे ना आ यह फाक तुल सा वहां रुपये हूँ यह अंकल चिपस है ना बे तुल सा डिब बोतल सत अम सत यो फाक अम सत क्या सोचने की बात है, ये गलत चीज़ लिहाजा ये गलत चीज़ पजन इंसान इस्तेमाल करें, अमस पे पे जिसमस वात पनस ताकत वात ताकतवर आसन चुन गलत खेन मौलवी साहब गई खेन आज मसल बल्कि खेवान तम माशा खेवान माशा, तो मगर जिसमस गई नुकसान तुम यानी गलत चीज़ फसित चीज़ तेज खेन आज कहें तम वा तम वन फास्ट फूड्स वगैरह या ये मैं लिफाफ विफाफ कुरकुरे वुरकुरे तक गई एहतियात कर हाँ ताकती चीज हज ताकती चीज अलहमदिल्ला अमी मेहनत पे कर समझ नट फल खे ना क्या पर्वा कहीं चले ठम नक्त इस अमे वाक़ा मज अखज ग वो ये है कि आप का जो माल है ना ये कीमती शय है, इस्लाम ने इसको कीमती शय गिनाया है, इस्लाम चुन माल की कीमती शय, लिहाजा माल में करो जाए किस तरह, अगर ये दीवार वस पे अत तल कन क्या उस सुकम नी हन लुख गो माल क्या गयो हम हूँ हक सु नियो बाको गो अल्लाह तला कर हिफाजत, यह सानि खतर दरस अस पे पालस क्या करें हिफाजत, माल पे अच्छे बर्बाद करो, जैसे यतीमों के बारे में सूरह निसा में आया है ना, मिसाल कह यतीम अब इसका कोई वली है चाहे पेतर चुस या बेस अमिस क्या वन वला तू तो सुफहा अम वालकुम, यमन नादानन यहाँ पे सुफहा मुराद कौन है, यमन उन मालक वैल्यू से पता यम हेकन जाए अकिस यतीम, क्योंकि यतीम किसको कहते हैं इस नाबालिग और अमिस बाप सोब गुजरमुत नाबालिग तूत शूर आसान मालच वैल्यू आसान पता यह कि माल कर गलत इस्तेमाल या यह कर सौदा तो सह वैल्यू तथा वैल्यू वह कर कम कीमत मन रोप वलियन वला तू तो सुफहा अम वालकुम,
یہ مال مہ دیو یمن نادانن کینٛہہ التی جعل اللہ لکم قیامہ، یہ مال بنیو تہنٛدِ قیامُک ذٔریعہٕ پروردِگارن، آمُت سمجھ؟ یعنی یہ مال چھُ قٲیم روزنُک ذٔریعہٕ، یہِ مال چھُ اِنسان سٕنٛز ضروٗرت، یہِ مال گژھِ نہٕ اِنسان بے دریا کَرُن استعمال، یہِ گژھِ نہٕ ضایہِ کَرُن، لِہذا پرٛٮ۪تھ کانٛہہ سُہ چیٖز ییٚمہِ سۭتۍ مال ضایہِ گژھِ سُہ چھُ حرام. اگر أسۍ یہِ چَندٕ منٛز کَڑو 500 رۄپیَن ختِن، پَتہٕ دِیِو کٲنٛسہِ لۄکٹِس بَچَس دَپَس یَتھ کَر پیٖس، لۄکُٹ بَچہٕ حظ ییٚمِس وۄنۍ تیوٗت تہِ شعوٗر آسہِ کِہیٖنۍ، سُہ چھُ سَمجھان ہے مےٚ پَزِ نہٕ 1000 رۄپیَن پیٖس کَرٕنۍ، مےٚ پَزِ نہٕ 500 رۄپیَن ژَٹُن، ما مانہِ ژَٹُن حظ. أمۍسٕے بَچَس دِژٕ 1000 رۄپیَن ہُنٛد بنٛگول، أمۍسٕے بَچَس دِژٕ ٹاس، یہِ چھُ بَڑٕ ایٚکسایٹمٮ۪نٛٹ سان یہِ ٹاس ترٛاوان، یہِ کیٛاہ گوٚو؟ یہِ گوٚو تیٖژ، زَن چھُنہٕ أمۍ ہیٚتنِس کٔرِتھ کرٛاس، زَن چھُنہٕ أمۍ 500 رۄپیَن پیٖس پیٖس کٔرِتھ، زَن چھُنہٕ أمۍ 20 رۄپیَن پیٖس پیٖس کٔرِتھ، یہِ چھُ مال ضایہِ کَرُن، یہِ چھُ حرام. یا اِسی طرح سے جو ہمارے فنٛگشَنٕز ہوتے ہیں، تہٕ یِن فنٛگشَنٕز پے آپ دیکھ لیجیے، مہراج چھُ گۄڈٕ رٲژ سٕنٛدِ 2 بَجہِ یِوان، پَتہٕ چھِ نیران ہُمہٕ بانٛڈ ٹایپ ہُم شخص، اور تِم چھِ پَتہٕ زالان تِم چَرکارِ وَرکارِ ٹاس واس، گۄڈٕ چھُ محلَس گژھان ہاوَس خبر کیٚنٛہہ ما گوٚو، دٔچھِنۍ کھووُر ما گوٚو، ہُہ چیٖز ما لوٚگ، مسٲیِل چھِنا گژھان. اَکھ گٔے سۄ پریشٲنی، دوٚیِم یہِ چیٖز کوٗتاہ پونٛسہٕ چھِنہٕ ضایہِ کٔرِتھ. اور اِسی طرح سے بے دریا یِمَن فنٛگشَنَن پٮ۪ٹھ گژھان، بٔرٕتھ ڈے کِس ناوَس پٮ۪ٹھ اَنان کیک، یوٗت بوٚڑ سُہ مجمع صُبحت آسان، عجیٖب معاملہٕ، یا خاندرَس پٮ۪ٹھ اَنان کیک پَتہٕ ژٹان اوٚڑ اوٚڑ پیوٗنٛت، اَسہِ تہِ حظ آسہِ گوٚمُت عجیٖب عجیٖبٕے معاملہٕ حظ، فضوٗل چیٖزَن منٛز یِمَن ییٚتہِ بے دریا کَران اِسرافو تبزیٖر کَران، مال گژھِ نہٕ زٕہٕنۍ ضایہِ کَرُن. اَصٕل چھِ بِزٲتی یہِ مال اَنُن حرام طٔریٖقہٕ، اَتھ چھَنہٕ پَتہٕ قدٕر آسان، ییٚلہِ اِنسان زینے یہِ پنٛنہِ محنتہٕ سۭتۍ، یہِ کَرِہا اَتھ مالَس قدٕر، ییٚلہِ أمِس پنٛنہِ محنتُک آسہِ ہا. أمِس ییٚلہِ پٮ۪ٹھوٲنی آو یہِ، اہن حظ یہِ چھُ مُلٲزِم، أمِس چھُ 1 لَچھ تَنخواہ، أمِس چھِ 3 لَنٛجہِ لٲجمٕژ ہُپٲرۍ، یہِ چھُ تَپٲرۍ تہِ اَنان پٮ۪ٹھوٲنۍ ؤٹِتھ، پَتہٕ وۄنۍ گژھِ تَن پَرواے کینٛہہ، 1 لَچھ دِمو یَتھ تہِ، زوٗلَس تہِ کھارو 1 لَچھ، ہُتھ چیٖزَس تہِ دِمو 1 لَچھ، یا پٮ۪ٹھوٲنی یی بیٚیہِ تہِ پَگاہ واپَس، أمِس چھَنہٕ قدٕر. مگر یُس پنٛنہِ خوٗنہٕ سۭتۍ زینہِ، محنتہٕ سۭتۍ زینہِ، تٔمِس چھِ قدٕر آسان، سُہ دَپہِ نہ ییٚتٮ۪ن بہٕ 10 خرچاو بہٕ خرچاو 9، ییٚتٮ۪ن بہٕ 9 خرچاو بہٕ خرچاو 7، بہٕ بَچاو 1 رۄپیہِ، بہٕ بَچاو 3 رۄپیہِ. یی گژھِ آسُن اِنسانَس تصوُر. مال چھِ قۭمتی چیٖز، مالَس حِفاظت کَرٕنۍ چھِ اَسہِ اِسلٲمی تقاض. کُس دانا اِنسانَس یُس مال کَرِ بے دریا استعمال؟ یا یِتھَے پٲٹھۍ تبزیٖر کِس ناوَس پٮ۪ٹھ وٕچھِو تُہۍ کوٗتاہ چھُ گژھان، فنٛگشَنَن ہِنٛدِس ناوَس پٮ۪ٹھ کوٗتاہ چھِ أسۍ کَران اللہ تعالیٰ بَچٲیِن. ییٚتہِ چھُ مِثال لۄکُٹ مۄکُٹ کینٛہہ فنٛگشَن آسان، أنِو سا ڈرٛاے فرٛوٗٹ، ٹھیٖک، دِس حظ ڈرٛاے فرٛوٗٹ. برونٛٹھ کالہِ ٲسۍ کَران کٲم، تِم بُزرٕگ خاتوٗن آسہٕ یِوان مجمَس منٛز، مِٹھایہِ مۄٹھ، ژےٚ تہِ حلمَس، ییٚمِس تہِ حلمَس، ییٚمِس اَتھ حظ برکت تہِ. آز چھُ بَنٲیِتھ اورَے یوٗت بوٚڑ بۄکُس، یہِ بۄکُس چھُ 6-7 ہَتَن گوٚمُت تیار، أنٛدرٕ چھِ بٔرِتھ پَتہٕ ڈرٛاے فرٛوٗٹ. اچھا پَتہٕ کیٛاہ چھِ کَرُن کٲم، ڈرٛاے فرٛوٗٹ تُل، بۄکُس گوٚو ضایہِ. پَتہٕ چھِ أسۍ گَرَس منٛز شُرۍ آسان، تِم بَنان کَترِ اَتھ منٛز، پَتہٕ کَتھ لَگہِ تِم حظ تِم بۄکُس، أڑۍ گَرِکۍ تھاوان پَنُن گوٹ اَتھ منٛز، سٕژنہِ تھاوان پَتہٕ أتھۍ منٛز، گوٚو نہ ضایہِ، یِم 6 ہَتھ رۄپیہِ گٔے نہ ضایہِ. اچھا خاندرَس چھِ ژےٚ کٲنٛسہِ دعوت کَرٕنۍ حظ، ژےٚ چھِ أمِس دعوت، ژٕ چھُکھ دَپان ہٮ۪وان کَتہِ حظ وَنہٕ بہٕ ٲس سۭتۍ أکِس نَفرَس، چھُے سال، ژےٚ چھُے کاڈ بَناوُن، کاڈ بَنہِ رۄپیہِ تہِ، مٮ۪سیج آسہِ کُنی، یہِ چھُ وٕچھان پَتہٕ کاڈَس پٮ۪ٹھ تہِ کیٛاہ عام طور وٕچھان اِنسان، ڈیٹ کَمہِ دۄہ چھُ مےٚ گژھُن، بیٚیہِ چھِ حظ کینٛہہ وٕچھان، یہِ چھُ یِہوٚے کاڈ بَناوان 4-5 ہَتَن ہَتا. یا ہُتھ کاڈَس پٮ۪ٹھ تہِ ہٮ۪کہٕ نہٕ ژٕ سِمپٕل مٮ۪سیج أمِس رۄپیہِ ہِنٛدِس کاڈَس پٮ۪ٹھ مٮ۪سیج دِتھ، ییٚتہِ نَفرَس چھُے سال، پھَلٲنۍ دۄہ یی زِ، یہِ چھُ یِہوٚے کاڈ بَناوان 7-3 ہَتَن پَتہٕ چھِ آسان سُہ ڈَسٹبِنَن منٛز. اچھا پَتہٕ وٕچھو أمۍ کۭتیٛاہ کاڈ چھِ بَنٲیمٕتۍ، کاڈٕ 1000، پَتہٕ وٕچھتو اگر اَکھ کاڈ گوٚو 500-500 ہَتَس ہَتَس رۄپیَس، بیٚیہِ چھِنہٕ اَتھ کٲم. پٮ۪ٹھ چھِ آسان آیات، پَتہٕ گوٚو مٔزیٖد بیٚیہِ چیٖز، چھِنہ آسان پٮ۪ٹھ کَنۍ آیات لیکھِتھ، پَتہٕ چھِ آسان لیکھِتھ میریجِز آر فِکسٕڈ آن ہٮ۪وَن سیلِبریٹِڈ آن أرٕتھ، چھِنہ یِم چیٖز تہِ آسان لیکھِتھ پَتہٕ ہَتَس. اچھا پَتہٕ یِم چھِ گژھان پَتہٕ لاسٹَس ڈَسٹ، أڑۍ چھِ لیکھان آیات تہِ، أڑۍ چھِ لیکھان کیٛاہ تھام تہِ وغیرہ ہُہ یہِ، أچھی معاملہٕ چھِ أمِس پَرٕ تہٕ حظ، مےٚ کیٛاہ چھُس پَرُن، مےٚ کوٚر جوک أمِس، مےٚ کیٛاہ چھُ أمِس پَرُن، یہِ چھا اَپور تارُن کِنہٕ یَپور اَنُن؟ یہِ حظ چھِ یِتھَے پٲٹھۍ دَپان نہ حظ یہِ چھِ اَپورٕے تارُن، حقیٖقت حظ. پَتہٕ ییٚلہِ مےٚ مولوٗم کوٚر، سُہ تٔمِس ہیرٕ باب، یہِ پیٛاران یہِ کَر وَٹہِ ٲسۍ تہٕ بہٕ بَنہٕ ہا یورٕ پرٛاپَرٹی ہولڈَر، نٔتیٖجہِ درٛاو نَیہِ ہَفتہٕ ییٚلہِ بہٕ آوُس، سُہ اوس گُزریومُت. معاملہٕ چھِ یہِ چیٖز حظ، مطلب أڑۍ چھِ آسان اَمہِ آیہِ پیٛاران، یہِ چھِ پَتہٕ گۄبان حظ، یہِ چھُ گۄبان اِنسانَس. ہے مےٚ نہ حظ توٚر نہٕ تٔمِس کِہیٖنۍ، مےٚ کوٚر پَتہٕ دعا، سُہ دعا گوٚو پَتہٕ اُلٹہٕ. بہرحال وَنُن چھُ یہِ چیٖز کہِ تُہۍ وٕچھو اِنسان تہِ چھِ پَتہٕ گۄبان، پَتہٕ کیٛاہ کَرِ، پَتہٕ چھِ وَنان مےٚ حظ کٔرٕے ٹٲٹھِس فاتے، پَتہٕ حظ لَجی مےٚ ژَتجی ترٛامہِ. اچھا پوٗرٕ اوس یہِ ٹوٹھ زِندگی منٛز لاسٹ کٮ۪ن یِمَن عیامَن منٛز محتاج، ہیا مےٚ تُلتو، ہیا مےٚ دیٖتو دَوا ٹھانٛڈ، ہے مےٚ أنۍ تو دَوا، تَتھ دیُت نہٕ. مگر لُکَن سُہ ٹیٖنٛٹ ہاونہٕ خٲطرٕ چھِ 4-5 ترٛامہِ، 5 ترٛامہِ، ہے فاتے حظ کوٚر مےٚ بَڑٕ دِوان کیٛاہ پَتہٕ أمِس. اچھا أمۍ کیٛاہ نیوٗ وۄنۍ تور، تِم پَلو تہِ کٔڑۍ حظ واپَس. پَتہٕ چھِ لَڑٲے گژھان، وٕچھ پَلوَن پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ لَڑٲے، یِم ٹٲٹھِس پَلو اَتھ چھِ سٲری تُلان لورِ سۭتۍ دَپان یہِ تھٲیِو اَلگٕے. یُس ٹٲٹھِس ٲسۍ پَلوَس منٛز سُہ پونٛسہٕ اوس، تَتھ کیٛازِ نہٕ لورِ پٮ۪ٹھ تُلان، تَتھ تُلۍ نہٕ کٕہٕنۍ لورِ پٮ۪ٹھ، تَتھ چھِ تھَپہٕ دِوان.
یا اگر کیا سونے چیز آئے امس مرن ولس تک ساری تھپ دیا البتہ پلون کی تلان ہے ہم کر دور ہم کر دور عجیب معاملہ حتیٰ کہ میں وچ شخص نو مٹرس ولہ پنہ اچھو وچان فادر گزرو یقن تم مٹرس دور زولن تین مٹر نو کرکر ٹوٹل نو سہ تقریباً آس سہ زا ساس روپیے سہ مٹرس کیا اس اتھ پہ نا ٹوٹ شونگان وی یہ کھوژن اس کت بہت اتھ پہ شونگن اچھا یہ روپین من یہ تم روپین یہ کھوژان یت پراپرٹی پہ اس تک یہ کھوژان بس کمرس امس کھوژن یہ ٹوٹ یت کمرس مور مسو اور جگر وول پتہ آسان دا بہ شونگ وات یہ جگری وول آس ہمن پونسن یہ کھوژان پہ کیا دان یہ ٹھٹس ہوں پور زندگی حلال حرام ہو یہ ظلم زیادتی کران حق باطل کران چھنہ پوز اپوز کران دپان یمن شرین ہند خاطر تم شرین نہ پتہ لاسٹس امس تم نہ پرسان تہ کہین وہ کم خاطر یہ دولت کران جمع پتہ کیا نوان یہ تور کاش انسان سوچا لہٰذا گھر انسان ہمیشہ حلال مالی جمع کر حلال طریقہ کمی آن حلال طریقہ محفوظ کرن اچھا کہین پرواہ اچھا برکت ان شاء اللہ اور دم تو آخری چیز اَدٕ یِم مہ چھِ بخشانٕے أمِس یُتھُے زِندٕ چھُ آسان دَپان سورُے آسن پَرو تہٕ کَڑوس روح گُزریو نہٕ اَمہِ پَتہٕ چھِ یِمن زیادٕ طاقت یِوان وۄنۍ ژوٗرِم پنٛدہِم ژَتجی ہِم وُہر وُہ یہِ چھُ روزان کَنٹِنیوٗ سِلسِلہٕ چلیں اول مت سمجھ یہ اکھ مشہور واقعہ تاریخس اندر سیدنا سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ سُنٛد یہِ اوس غالباً بٮ۪مار نبی رحمت صلی اللہ علیہ وسلم آیہِ حجۃ الوداع کٔرِتھ امہِ پتہٕ آیہِ أمِس خبرِ أمِس باسیٚو کہِ شاید بہٕ گژھٕ نہٕ ٹھیٖک أمۍ ووٚن پیغمبر صٲبس کہِ بہٕ حظ کرٕ ہا پنٕنۍ یۄس یہِ دولت چھِ کرٕ بہٕ رۄبسٕے وتہِ منٛز خرٕچ پیغمبر صٲبن فرمُس نہ تُہۍ چھُو یہِ چھُ اصوٗل اصل فرمُن تیٚلہِ حظ کرٕ بہٕ پراپرٹی زٕ حِصہٕ اکھ حِصہٕ دِمہٕ بہٕ دیٖنس اکھ حِصہٕ ہا وٲرسن فرمُس نہ دوٚپمَ تیٚلہِ حظ کٔر ترٛےٚ حِصہٕ اکھ حِصہٕ دِمہٕ دیٖنس زٕ حِصہٕ کَمن دِمہٕ نبی رحمت صٲبن فرمو فصل سُن کثیٖر یہِ تہِ چھُ زیادٕ اَمہِ پتہٕ ووٚنہوس ان تدا ولا ستک اگنی یا خیرُن مین ان تدا اہم عالتن یا تقفون نا صفی عدیٖم بہتر چھُ یہِ چٲنۍ وٲرِس آسان چانہِ مرنہٕ پتہٕ مالدار امہِ کھۄتہٕ کہِ چٲنۍ وٲرِس یِم آسان تِم آسان کٲنٛسہِ اتھٕ دارنس یہِ چھُ اصوٗل یہِ چھُ دیٖن کِس معاملس منٛز خرٕچ کران اتھ منٛز تہِ ووٚنُس پیغمبر صٲبن نہ وٲرسن خٲطرٕ تھاو وۄنۍ مال محفوٗظ کرنس چھُنہٕ گۄناہ وٲرسن پتھ کُن ترٛاونس چھُنہٕ گۄناہ مگر حلال گژھِ آسُن حلال طٔریٖقے یِتھے یِمن نہٕ دُنیا آباد کٔرِتھ تہٕ پنُن ٲخرت ژھٕنۍ برباد کٔرِتھ اور دسوانُک تۄہہِ یہِ ہے کہِ اولادن ہِنٛدِ مُستقبل کہِ بہتری خٲطرٕ کیاہ پزِ مٲلِس ماجہِ کرُن مال چھِ یہِ دِنہٕ دِوان باقٕے دُنیا اعتبار چھِ ہر کانٛہہ محنت یہِ کران مےٚ گژھن بچہِ آسٕنۍ سیٹٕل لیکِن کیاہ أمۍ چھا زانہِ یہِ سوٗنٛچمُت کہِ بہٕ اگر پانہٕ دیٖندار بنہٕ بہٕ اگر پانہٕ نیک بنہٕ امہِ نیکی ہِنٛدۍ اثرات کٔمِس پٮ۪ٹھ پٮ۪ن تِم پٮ۪ن اولادن پٮ۪ٹھ اصل چھُ یی معاملہٕ یہِ ہسا ابی ہم نے اسے پہلے بھی سُنا عبداللہ بن مسعود رضی اللہ تعالیٰ قیام اللہ ییٚلہِ اوس کران یا دیٖگر جو سلف تھے گوٚو تِہنٛز نیکی آیہِ تِہنٛدٮ۪ن اولادن تہِ بکار یا تُہۍ وٕچھِو کۭژاہ قۄربٲنی چھِ ماجو تُجمٕژ امام بُخاری ہیوٗ تیار کرنس منٛز امام اشافا اے ہیوٗ تیار کران رحمہ ہُن یا باقٕے علما واریاہ زیادٕ قۄربٲنی دِیِو آواز حظ سمجھ یا اسی طرح سے دیٖگر جو بُزرگانہِ دیٖن تھے تِہنٛدیو مٲلۍ ماجہِ کۭژاہ قۄربٲنی چھِ دِژمٕژ صرف یہِ خٲطرٕ مُستقبلس منٛز گژھِ سون بچہِ کیاہ بنُن یہِ گژھِ بہتر بنُن پانہٕ ٲسۍ تہِ پنٕنٮ۪ن جذباتن خش کران پنٕنٮ۪ن خواہشاتن خش کران مگر بچس سٕنٛدی یتھ اللہ تعالیٰ بچہِ ہِنٛدِ تربیتس منٛز ٲسۍ نہٕ خلل کران آز چھِ مٲلۍ سٕے بِگاڑ آز چھُ ماجے بِگاڑ اہن حظ شامس آیہِ تھٔکِتھ پھٕٹِتھ آیہِ سٲری دٔچھِنۍ کھووُرۍ مٲلۍ روٚٹ اکیان ماجہِ روٚٹ بیٚیہِ کیان موبایل شُرۍ چھِنہ وٕچھان یِم کیاہ کران اَسہِ سونٛچہِ لایق چھِ کتھ یہِ کیاہ چھِ أمِس دِوان تیٚلہِ ٲس گرن منٛز گژھان تِلاوت تِلاوت چھِ آواز آسہٕ نیران بچہِ ٲسۍ واپس آسان یِمن سۭتۍ آز چھِ پرٛٮ۪تھ کُنہِ گرس منٛز یِمے چیٖز آز چھُ بچس چھِ کٲشِر پٲٹھۍ تہِ ونان کۄکر دچھان تہٕ پوٗتۍ ہیٚچھان جو ہم اِن کو دیتے ہیں وہ یہ لیتے ہیں لہٰذا چھُ یہِ معاملہٕ تربیت کہِ حوالہٕ مول گژھِ گۄڈٕ پانہٕ نیک آسُن آز چھُ واریاہ والدین ونان دپان ہے بچہٕ حظ چھُ بُتھ پھیُر چھُنہ ونان واریاہ مطلب جوانن ہِنٛز کران خدمتٕے نہ حظ کران اسہِ نہ حظ واتانٕے ٹھیٖک چھُ أسۍ ونو جوانو کوٚر غلط أسۍ ونو یِہنٛدیو شُریو کوٚر غلط مگر اتھ سۭتۍ سۭتۍ چھِنہ کوتٲہی کتہِ تام روٗزمٕژ ییٚمہِ ساتہٕ أمِس یِمن تربیت ٲس کرٕنۍ أمۍ کیاہ کوٚر تِمن
اہن حظ أمۍ بَنٲے یِم پانَے دِیِن بے عزت ییٚمۍ مٲلۍ ماجہِ پنٛنِسٕے بَچہِ سُنٛد تٔمِس آے گُجُر چھُے گوٚمُت اللہ تعالیٰ بَچٲیِن ژےٚ چھے بَدی شَکٕل گٔمٕژ کَتھ چھُکھ ریش تھاوان ژٕ کَتھ چھُکھ وٕنہِ بَنیومُت ہُہ کورِ وَنُن تٔمِس بٔرقہٕ چھَکھ لاگان یا ژِنہِ بُر چھے بَنیمٕژ یا بِجلی کوٗٹ چھَکھ باسان ژےٚ کَتھ چھی پَردٕ کَرُن وٕنکہِ پٮ۪ٹھ سُہ گوٚو پَتہٕ ییٚلہِ مٲلۍ ماجہِ یہِ دِیِن بیزار بَنو پَتہٕ کِتھ پٲٹھۍ کَرِ یہِ تَوَقع میٛٲنۍ بَچہِ بَنَن نیٖٹ أمے بِگٲڑۍ اہن حظ مول دی بَچَس پنٛژاہ رۄپیہِ دٔپِس ہُہ چھِ سِگریٹٕے فورسہٕ کیٛاہ رَنزِ آ پَتہٕ یہِ بَچہِ کیٛاہ أمِس کیٛاہ تربیت گژھِ مول آسہِ بَچَس تھی اَپُز وَنان موج آسہِ بَچَس تھی اَپُز وَنان بَچَس وَنان ژٕ وَن پوٚز یہِ وٕچھ نہ پانَے یِمَن منٛز چھُ تضاد ہے اَسہِ وَنان یہِ کٲم کٔرۍتو پانہٕ کَران یہِ کِہیٖنۍ گوٚو نٔتیٖجہِ دَپان بَچہِ چھُ تی رَٹان یہِ أسۍ کَرو بَچہِ چھُنہٕ تہِ رَٹان یہِ أسۍ بوزو تِکیٛازِ بَچہِ چھِ تیٚلہِ سَمجھان یِم ہَسا گٔے نصیٖحت کَرنٕچ مِشیٖن آز چھُ تی اَسہِ مولوِیَن عالِمَن طالبہِ علمَن دیٖن پَرَن والٮ۪ن یا مٲلِس ماجہِ یا اُستادَن آز چھِ بَچہِ سَمجھان دَپان یِم گٔے صرف نصیٖحت کَرنٕچ مِشیٖن کیٛازِ یہِ چھُنہ وٕچھان اَسہِ اَندَر پھیلَس تہٕ کَولَس منٛز تضاد ییٚلہِ اَسہِ چھُ پانہٕ تضاد اَمیُک اَثر گژھِ ہا بَچَس پٮ۪ٹھ اہن حظ ڈاکٹر چھُ چٮ۪وان سِگریٹ مٔریٖزَس چھُ وَنان ہے سِگریٹ سۭتۍ چھُ دَم گژھان مٔریٖز چھُنہ وٕچھان ییٚلہِ ڈاکٹر پانہٕ سِگریٹ چٮ۪وان مےٚ کیٛازِ وَنان دَپان دَم گژھِ أمِس کوٗتاہ اَثر گژھِ اَمیُک سونٛچنہٕ کی بات ہے نہ تی چھُ اَسہِ گوٚمُت أسۍ چھِ دُعات أسۍ چھِ وَنان لُکَن ہے نیک گوٚو یہِ خیر گوٚو یہِ ہُہ گوٚو یہِ پَتہٕ ییٚلہِ وٕچھان اَسہِ کُن لُکھ چھِ اَسہِ سانہِ زِندگی منٛز چھُ سُہ اَتہِ چھُ تضاد یِم چھِ دَپان ہے ییٚلہِ نہ حظ یِمَن پنٛنہِ زِندگی اَندَر اَسہِ خٲطرٕ کَتہِ چھِ وَنان یِہوے چھُ بُنیٲدی وجہ سانٮ۪ن وازَن اَندَر چھُنہٕ وٕنکٮ۪نَس اَثر تیٚلہِ اوس اَکھ واز بہٕ چھُس وَنان پرٛانٮ۪ن بُزرگَن تِم چھِ وَنان پھلٲنۍ جایہِ چھِ غلام نبی مُبارکی رحمتہ اللہ علیہ پوٚرمُت یِتھ پٲٹھۍ پھلٲنۍ جایہِ چھِ یہِ پھلٲنۍ صٲبَن پوٚرمُت یِتھ پٲٹھۍ اَنوَر صٲبَن چھِ یہِ پھلٲنۍ جایہِ یِتھ پٲٹھۍ ووٚنمُت یہِ اوس یِمَن آسان گوشَس منٛز تَمہِ دۄہ اوس کَتھٕ کَم واز کَم اِخلاص اوس عمل ٲس آز چھُ واریاہ زیادٕ أسۍ بولان واریاہ زیادٕ آز وَنان مگر لُکَن اَندَر چھُنہٕ تَمیُک اَثر تِکیٛازِ بُنیٲدی وجہ چھُنہٕ مےٚ منٛز چھُنہٕ سُہ اَثر ییٚلہِ نہٕ مےٚ گوٚو اَمہِ پَرنہٕ پَتہٕ اَثر کِہیٖنۍ بہٕ کِتھ پٲٹھۍ کَرٕ تَوَقع میون سَما یِن سٲنۍ مُقتدی یِمَن اَندَر آسہِ اَثر اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے خیرَس پٮ۪ٹھ جمع سُبحانَکَ اللہُمَّ وَبِحَمدِک اَشْہَدُ اَن لا اِلٰہَ اِلّٰ اَنتَ اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک.